ہے عمر صٲبا خٲرٕے چھِ ژےٚ گٔے مےٚ 5-10 منٹ وٕچھان، ژٕ چھُکھ پریشان صحیح، کیٛاہ دٔلیٖل؟ ہے آزا پے مجبوٗری اَکھ. کیٛاہ مجبوٗری پے؟ کیٛاہ وَنَے ژےٚ بہٕ، رۄپیَس 5,000 ہِنٛز چھَم ضروٗرت، سخ چھَم ضروٗرت پونٛسَن ہِنٛز. تہٕ ژٕ وَن اَسہِ تامَتھ کیٛاہ چھُ، أسۍ کَرو تہِ، أسۍ اَنو تیٚلہِ کُنہِ جایہِ. تۄہہِ تام چھُ یِتُے یوت، أکی جانان سوزُن ژٕ یِمَن ہَمسایَن ہُنٛد، یعنی رۄپیَس 5,000. تِمَن چھِ آز یَپٲرۍ گیٹ، تِمَن چھُ نوٚو مکان بَنومُت. مگر جلدی پَہم ییٖزِ، جلدی دوٚپ بہٕ سوزُس بَب صٲبَن. لگ بگ گوٚو تٔمِس اوٚڑ گٲنٛٹہٕ گٔمتِس، خبر یوٗت کیٛاہ اوس تٔمِس، سُہ چھُنہٕ ہٮ۪کٲنی زٲہریا پونٛسہٕ. ہے آو سا، أمِس کیٛاہ سا حالات چھِ کٔرِتھ؟ تَتہِ حظ لویُکھ، تَتہِ حظ دِتکھے نہٕ پونٛسہٕ، تٔمۍ حظ لوے تَتہِ مٔنٛڈۍ زَنہِ. ہے ژےٚ ہَسا چھے یَپٲرۍ لورِ، ژےٚ ما چھے لورِ چھِ لویمُت. بیٚیہِ اوس تِمَن سُہ زاو کوٚر، تٔمۍ تہِ کَجَم لٮ۪کھ، تٔمۍ تہِ لویِم سُہ. مےٚ حظ تھوٚک نہٕ ہٮ۪کتھٕے، وَسا أمِس تَگہِ نہٕ پونٛسہٕ اَنٕنۍ کیٚنٛہہ، ژٕ حظ اَنَر ژٕ اَن میٛانہِ اَلمارِ منٛز رۄپیَس 5,000. ییٚلہِ ژےٚ گَرِ ٲسۍ تیٚلہِ کیٛازِ لاینو چَپنہِ تہِ ژھٕنِم لٔنٛڈ، بیٚیہِ چھَم نوٚو چَپٕنۍ تہِ ژَٹنہٕ، کَتھ لاینو بےٚ گۄن لایِو سا صحیح. مےٚ چھُنہٕ تَران سَمٕجھ، اگر مےٚ راتھ لاسٹ پیشَنٛٹ روٗد تَنہٕ پٮ۪ٹھ آو نہٕ کٕہٕنۍ، یِژھٕے 10 بجے. بابا یار مےٚ چھِ أچھَن دود صحیح، کوٚر مےٚ عذابٕے یوت. اَسلام علیکُم ڈاکٹر صٲب. وعلیکُم السلام. تُہۍ مےٚ راتھ ترٛٲیِو اَصٕل پٲٹھۍ، تُہۍ کیٛاہ آز اَنہِ گٔٹے بیٚیہِ؟ ہے أمِس ہَسا گٔے نہٕ 2% تہِ فرق، أمِس اوس 10% گاش، أمِس ہَسا گوٚو سُہ تہِ. ہے کیٛاہ سا چھُکھ ژٕ وَنان، تھوٚوُس بہٕ راتَس ہُشارَے. ہے مےٚ اَصٕل دَوا دیُت، دَوا کَتہِ تھوٚوُ تۄہہِ؟ مےٚ ترٛووُس 10 لَٹہِ ترٛومَس، أمِس گٔے نہٕ فرقٕے. تَل سا یُکُن دِ، تَل سا یہِ گاگل کَڑ ژٕ نٮ۪بر، رَٹھ سا، وٕچھ سا یوکُن، تَل سا وٕچھ آوا کینٛہہ اَتھِ. اہن پاپا مےٚ آو کہِ وٕنکیٚس سورُے اَتھِ. ہسا چھُ وَنان کیاہ اوس نہ گاش. ہے ڈاکٹر صٲب مگر تۄہہِ نے ووٚنوُے نہٕ کیاہ، أمِس چھِ گاگل کٔڑِتھ دوا ترٛاوُن. ہے ژٕ چھُکھ سا پاگل گوٚو، ژٕ گوٚژھ نہٕ أمِس گاگلہِ پٮ۪ٹھی ترٛاوان دوا، سُہ پیٚیہِ نہ شیٖشن پٮ۪ٹھ، ژٕ چھی کاز تیٚمر، گۄڈٕ پیٚیہِ أمِس برونٛہہ ژے لاگٕنۍ گاگل، یہِ چھُس ٹھیٖک اوسمُت، ژٕ چھُکھ أمسٕے پَران رَس، وَتھ سا ہے لاگ سا ژٕ دوا، ژٕ تھوٚو تیٚتھ. ہے ہے ژےٚ کُس سا چھی مول، یہِ ماجا وٕنۍ نہ تَمہِ دۄہ کانٛہہ. ہے راے کیاہ یو، أمِس چھِ بیٚیہِ راتھ سۄ خانٛدارٕے کٔڑمٕژ، ژےٚ کَتھ پٮ۪ٹھ کٔڑتھ سۄ 4 بَجے ٲس، سُہ وٕچھ سا مےٚ نیران، مگر کِہیٖنۍ چھُنہٕ، أمِس ووٚن مےٚ آز برونٛہہ 2 ؤری دوٚپمَس بہٕ کَرٕ تٔمِس سۭتۍ، تَتھ ووٚنم نہ ہے بَسے أمِس پَتہٕ مَران، وۄنۍ کیٛاہ راتھ گَرٕ مومو وَنُس، دوٚپُس وجہ وَن دٔلیٖل کیٛاہ گٔے. ہے کیوں یا گٔژھِو آسٕنۍ تَتہِ، راتھ ٲسۍ أسۍ بِہِتھ ہا، مےٚ ووٚن تٔمِس مَزاقسٕے منٛز، ووٚنمَس مےٚ ہسا ژےٚ چھی پَے بہٕ کیٛاہ چھُس ژےٚ رانی وَنان، دوٚپُن ہے نہ مےٚ چھَنہٕ پَتہ کِہیٖنۍ، أمِس یَتھ نوکرانی وَنُن چھُ گژھان تھوڑا بوٚڑ پَہَم، تَوَے ژےٚ رانی وَنان، مےٚ ووٚن یہِ مَزاقسٕے منٛز، تٔمۍ دوٚپ دوٚپُن ژےٚ چھے پَے بہٕ کیٛاہ چھُسے ژےٚ جان وَنان، دوٚپمَس ہے نہ مےٚ چھَنہٕ پَتہ کینٛہہ، بہٕ گٔیَس خۄش، مےٚ دوٚپ کینٛہہ اَصلٕے آسہِ، دوٚپمَس جانوَر وَنُن چھِ زیوٗٹھ پَہَم گژھان، تَوَے ژےٚ وَنان جان. یا اگر تُہۍ ٲسِو نا تَتھ جایہِ، تُہۍ ہیٚکو نہٕ تَتھ تٔتی قتل، یہِ حظ چھِ مے برداشت کٔرِتھ، مےٚ ترٛوو سۄ یادَر، قٕسمَت اوس، ژےٚ آوٕے نہٕ سۄ باغ یارٕ، مےٚ تہِ کوٚر نہٕ تویتہِ خاندَر، تویتہِ تَتھ ژٕ کَتہِ کَرَکھ تویتہِ خاندرٕ، ژےٚ چھُکھ یِتھَے کٔنۍ اَصٕل.